Minesh-shaytanir-rajim. Bismillahir-rahmanir-rahim. Myself Shabir Ahmad Loon. I'm a teacher posted at Government BMS Yaru. Today I'm going to teach General Science to class 8th. Well, my topic of the day is force and pressure. ये जो है आपके T1 सिलेबस में है. T1 जो है सिलेबस उसमें है. It's chapter number 9. Chapter number 9 है ये आपके T1 सिलेबस में. सो फोर्स एंड प्रेशर जो है पहले देखते हैं इसका इंट्रोडक्शन क्या है. सो अगर हम देखेंगे वी सी lots of objects around us, lots of objects are around us which are moving. यानी बहुत सारे ऑब्जेक्ट्स हम अपने इर्द गिर्द देखते हैं जो मूविंग रहते हैं, यानी जो हिलते जुलते रहते हैं, कभी हिलते हैं या कभी रुकते भी हैं. एक और चीज़ भी हम देख सकते हैं दैट सम ऑफ देम मे मूव फास्टर एंड सम मे मूव स्लोअर. सम मूव फास्टर एंड सम ऑफ देम मूव स्लोअर. यानी कहीं ऑब्जेक्ट्स इंदि पक वारिया फास्ट मूव करान, कहीं वारिया स्लो तो मूव करान. ये ऑब्जेक्ट मूव करने खतर कहीं एक्शन ज़रूरत पेवान. यानी कहीं ऑब्जेक्ट्स इंदि पक उनको हम देखते हैं वो मूव करते रहते हैं, और कुछ ऐसे ऑब्जेक्ट्स भी हैं जो स्लो मूवमेंट करते हैं, कुछ ऐसे हैं जो फास्ट मूवमेंट भी करते हैं. तो इसके लिए जो हम देखते हैं इसके लिए बहुत सारी एक्शंस चाहिए होती हैं. वी नीड डिफरेंट एक्शंस टू सेट द ऑब्जेक्ट्स मूविंग और टू स्टॉप द मूविंग ऑब्जेक्ट्स. तो इसके लिए हम कुछ एक्शंस हमारे आसपास देखते हैं. फॉर एग्जांपल अगर इसकी एक्शंस निमो, इफ़ वी टेक द एग्जांपल ऑफ क्रिकेट. क्रिकेट गिंदान, क्रिकेट में हमें कुछ एक्शंस हम करते हैं. फॉर एग्जांपल हम जो है हम फ्लिकिंग करते हैं, फ्लिक करते हैं. यानी आपने सुना होगा कमेंटेटर कभी कभी कहता है ही फ्लिक्ड द बॉल एंड द बॉल रैन टुवर्ड्स द फेंस फॉर 4 रन्स. ऐसे कभी करते हैं, फ्लिक करते हैं या हिटिंग करते हैं, ठीक है, या लिफ्टिंग करते हैं, ठीक, या कभी कभी जो है हम बाकी चीज़ों में भी हम देखते हैं, या ग्लांस भी करते हैं, ग्लांसिंग भी करते हैं. ये जो है कुछ एक्शंस हैं जो हम क्रिकेट में देखते हैं. इसी तरह इन फुटबॉल वी सी सम एक्शंस लाइक दैट. फुटबॉल में हम देखते हैं समटाइम्स हम लिफ्ट करते हैं, किक करते हैं, ठीक. सो दीज आर डिफरेंट ऑब्जेक्ट हैं. इसी तरह हमें जब कोई चीज़ हम ड्रावर को जब देखते हैं, ड्रावर यु ड्रावरस वुचान अत खोलने खतर लमान पुल करान, या ये बंद करने खतर वी पुश इट, ठीक. हम इसको पुल करते हैं या पुश करते हैं. ड्रावरस पुल करान या पुश करान. अगर इस सारे एक्टिविटीज़ वुचो, सारी एक्टिविटीज़ क्रिकेट्स में फ्लिकिंग, हिटिंग, लिफ्टिंग, ग्लांसिंग, या कुछ साथ वाटर करान ड्रा. क्रेन मज आब खालान फॉर ड्राइंग वाटर फ्रॉम वेल. क्रेन मज आब खालान, उसके लिए भी हम जो है ऐसी कुछ एक्शंस करते हैं. हम लिफ्ट करते हैं, पुल करते हैं. इन एक्शंस, सभी एक्शंस में हम एक चीज़ देखते हैं, सभी एक्शंस में एक चीज़ कॉमन है. कॉमन ये है दैट देयर in each of these actions there is a kind of motion, change in the motion of the. हम सब में एक चीज़ देखते हैं, there is a kind of change in the motion of an object. यानी इन सभी एक्शंस में हम देखते हैं there occurs a change in the motion of an object. यानी यमन सारे एक्शन मज वुचान युस ऑब्जेक्ट द कंसर्नड ऑब्जेक्ट अत मे चेंज वुचान विच ऑकर्स ड्यू टू दीज एक्शन. फॉर एग्जांपल फ्लिकिंग, हिटिंग, ग्लांसिंग, किकिंग वगैरह. मिसाल के तौर पर यम सात वुचान बॉल, फुटबॉलर बॉल युथु अत किक करान अत बॉल अमिच मोशन अत मज चेंज. यानी अगर योताम स्लो आसे यह फास्ट गसान, ठीक. सो हम इन सभी एक्शंस में एक कॉमन चीज़ देखते हैं दैट देयर ऑकर्स अ काइंड ऑफ चेंज इन द मोशन ऑफ दीज ऑब्जेक्ट्स. कभी कभी हम देखते हैं ये मोशन जो है इट मे इंक्रीज, यानी ये मोशन कुछ साथ इंक्रीज गसान,
یا دِس مے سم ٹایمٕز ڈِکریٖز یہ موشن ہٮ۪کان کُنہِ ساتہٕ اِنکریٖز گٔژھِتھ اَتھ اوبجیکٹس یا ڈِکریٖز گژھِ یا ہیٚکہِ یہِ موٗوِنٛگ اوبجیکٹ آل ٹُگیدر سٹاپٕے گٔژھِتھ یا گژھِ یہِ سٹاپ چھا ٹھیٖک یا کُنہِ ساتہٕ چھِ یہِ تہِ ہٮ۪کان گٔژھِتھ یُس یہِ سٹاپٕڈ اوبجیکٹ آسہِ یُس یہِ اوبجیکٹ ایٹ ریسٹ وٕچھو اِٹ کین سٹاٹ موشن یعنی یہِ ہٮ۪کون أسۍ موشن سٹاٹ کرنٲیِتھ اِٹ کین سٹاٹ موشن یا أسۍ وَنو اِٹ کین سٹاٹ ٹُو موٗو چھا ٹھیٖک سو گوٚو اَسہِ وٕچھ یِمو ساروِیو چیٖزو سۭتۍ اکھ چیٖز وٕچھ اَسہِ اَتھ اوبجیکٹس چھُ پرٛٮ۪تھ کُنہِ یِمو ایکشنو منٛز وٕچھ اَسہِ کم سے کم چھُ یہِ گژھان دیٹ دِیر occurs a sort of change in the motion of the object concerned. It may increase its motion or its motion may get decreased or it may get stopped or the object at rest may start motion. اگر أسۍ وٕچھو یِم سارے یِم ایکشنز چھِ یِم ہٮ۪کوکھ أسۍ دۄن ٹٔرمن منٛز کیٹگرایز کٔرِتھ یعنی أسۍ وٕچھو موسٹلی یِمن ہٮ۪کو أسۍ زٕ ٹٔرمہٕ ؤنِتھ اکثر چھُ یِمن منٛز پُل یا پُش یِوان استعمال کرنہٕ یہِ پُل یا پُش بدل چھِ أسۍ اکھ کامن ٹٔرم اکھ یوٗز کران دیر از اے کامن ٹٔرم یوٗزٕڈ فار آل دیٖز ایکشنز اے کامن ٹٔرم یوٗزٕڈ فار آل دیٖز ایکشنز سُہ کامن ٹٔرم یُس چھُ تتھ چھِ ونان أسۍ فورس چھِ أسۍ ونان گوٚو اکھ چیٖز کوٚر اَسہِ اکھ کامن ٹٔرم کٔر اَسہِ اکھ چیٖز کوٚر اَسہِ یِمن سارنٕے ایکشن منٛز یوٗز لایک گلانسِنگ لفٹنگ ہِٹنگ فلِکنگ کِکنگ پُلنگ اور پُشنگ اَتھ سٲرسٕے چھِ أسۍ اکھ ٹٔرم یوٗز کران فورس گوٚو أسۍ ہٮ۪کو تیٚلہِ اِن ادر وٲڈس ؤنِتھ فورس کیٛاہ گوٚو فورس از اے pull or push on an object is called force. گوٚو أسۍ چھِ وَنان فورسس سیوٚدُے اِٹس اے pull or push on an object. یعنی ییٚلہِ أسۍ کُنہِ اوبجیکٹس پُش یا پُل کرو اَتھ چھِ أسۍ وَنان تَتھ پُشس یا تَتھ پُلس چھِ أسۍ وَنان اَسہِ کوٚر فورس اَتھ پٮ۪ٹھ ایپلاے اِن ادر وٲڈس وَنو أسۍ تیٚلہِ کر اَسہِ یِمن سارنٕے ایکشن منٛز push this force apply in flicking we applied force hitting we applied force lifting glancing kicking lifting یِمن سارنٕے منٛز کوٚر اَسہِ یہِ force apply. Now in other words we can define force as a pull or push on an object is called force. Simply force is a pull or a push. A pull or a push is called force. چھا ٹھیٖک اچھا بیٛاکھ اکھ چیٖز فورسس چھِ کوالٹی اکھ force is only possible due to interaction. Force is possible due to interaction. فورس ہیٚکہِ نہٕ توٚتام کریٹ گٔژھِتھ کِہیٖنۍ یوٚتانۍ نہٕ دۄن اوبجیکٹن پانہٕ ؤنۍ انٹریکشن گژھِ یعنی انٹریکٹ گژھُن گوٚو یِم گژھن پانہٕ ؤنۍ انٹریکٹ ہٮ۪کن کٔرِتھ یِم گژھن پانہٕ ؤنۍ کانٹیکٹس منٛز ہٮ۪کٕنۍ یِتھ یا گژھِ کانٛہہ تیُتھ میٖڈیما منٛز کریٹ گژھُن ییٚمہِ کہِ ذٔریعہٕ یِم کنٹیکٹ بغٲری فورس یِمن منٛز جنریٹ گژھِ ٹھیٖک أسۍ وٕچھو فار ایگزامپل امہِ خٲطرٕ دِمو أسۍ کینٛہہ ایگزامپل اکھ امہِ خٲطرٕ کینٛہہ ایگزامپلز دِمو أسۍ فار ایگزامپل أسۍ نِمون اے پٔرسن اکھ نفرا اکھ چھُ یہِ تُل اَسہِ یہِ تھوٚو اَسہِ گاڑِ پتہٕ کنہِ چھِ فار ایگزامپل یہِ بیوٗٹھ ییٚکیٛاہ یِتھ کٔنتھ چھِ گٲڑۍ اکھ یہِ نفر چھُ گاڑِ پتہٕ کنٮ۪تھ ییٚتٮ۪تھ یہِ چھُنہٕ اتھ سۭتۍ کانٹیکٹ کٔرِتھ کِہیٖنۍ یعنی یہِ چھُ دوٗر اَمہِ نِش یہِ نفر یہِ چھُنہٕ اتھ ٹچ کران کِہیٖنۍ أسۍ ہٮ۪کوا ؤنِتھ ٹچ کرنہٕ بغٲر وِدآوُٹ ٹچِنگ یہِ گٲڑۍ ہیٚکیٛاہ موٗو کٔرِتھ وِدآوُٹ ٹچِنگ أسۍ وَنو ییٚمۍ نفرن کوٚر نہٕ اتھ گاڑِ ٹچ کِہیٖنۍ أسۍ چھِ وَنان یہِ أمِس نفرس یہِ گٲڑۍ چھِ بِہِتھ گٔمٕژ یہِ گٔژھ برونٛٹھ پکٕنۍ مگر یہِ نفر چھُ یِوان یہِ چھُ پٔتۍ کِنۍ گاڑِ پتہٕ کَنۍ کھڑا بیٚہوان یعنی میرلی سٹینڈِنگ بِہایِنڈ د کار میرلی سٹینڈِنگ یہِ چھُ أتۍ اتھ پٔتۍ کِنۍ خٲلی کھڑا روٗزِتھ اتھ گاڑِ پٔتۍ کِنۍ جسٹ سٹینڈِنگ بِہایِنڈ د کار أسۍ ہٮ۪کوا یہِ ؤنِتھ یہِ کار کرِ موٗو کین دِس کار موٗو یہِ کار ہیٚکیٛاہ موٗو کٔرِتھ تیٚلہِ وَنو أسۍ مےٚ باسان نو کار کرِ نہٕ موٗو کِہیٖنۍ تِکیٛازِ یہِ چھُ دوٗر بِہِتھ أمِس گوٚو نہٕ وُنہِ اَتھ کارِ سۭتۍ کانٹیکٹ کِہیٖنۍ گٔے اکھ ایگزامپل اکھ یِتھَے کٔنۍ وٕچھو أسۍ دوٚیِم اکھ ایگزامپل اکھ وٕچھو أسۍ یِتھَے کٔنٮ۪تھ فار ایگزامپل دیر آر ٹوٗ گرلز زٕ گرلز چھِ دو لڑکیاں ہیں انہوں نے آپس میں ہاتھ ملائے ہیں اینڈ دے آر ٹرائنگ ٹو پُش ایچ ادر یعنی یِم چھِ اکھ أکِس دکہٕ دِوان پُش ایچ ادر یعنی وہ
they hold their hands, اکھ أکِس اتھس تھپ کران, hold their hands, وہ ایک دوسرے کا ہاتھ پکڑتے ہیں, and they push each other, گو اکھ أکِس دکہ دِوان, چھا ٹھیک. یِتھے کن چھُ اکھ ترٛیٚیِم ایگزامپل اکھ ہیٚکو أسۍ وٕچھِتھ. کشمیری ایک ٹریڈیشنل ایک فوک ڈانس ہے, ٹریڈیشنل ایک ڈانس ہے, ٹریڈیشنل ڈانس ایک ہے کشمیری میں ڈانس یتھ روف ونان چھِ. ایکچولی اس کو کشمیری میں کچھ اور ہی کہتے ہیں, تَتھ چھِ کشمیری کٲشِر پٲٹھۍ ایکچولی ونان ہۄکٕٹ چھِ تَتھ ونان, ہۄکٕٹ, تۄہہِ آسہِ بوٗزمُت ناو ہۄکٕٹ. ہۄکٕٹ, ہاں, یہ ایک ٹیکنیکل ٹرم ہے, بڑی مشکل سے یہ ٹرم مجھے ملی ہے کہیں سے. ٹریڈیشنل ڈانس ہۄکٕٹ, اس میں کیا ہوتا ہے, ٹو گرلز کم ان کانٹیکٹ ود ایچ ادر, ٹو گرلز ہولڈ دیئر ہینڈس ٹائٹلی, ہینڈس ٹائٹلی, چھِ پانس اکھ أکِس سۭتۍ ٹائٹلی تھپ کران اتھن, اور پھر وہ کیا کرتے ہیں, دین دے اسٹارٹ موونگ اراؤنڈ, یعنی وہ جو ہے اس طرح موو اراؤنڈ کرتے ہیں, ڈانس کرتے ہیں. اس میں بھی ہم ایک چیز دیکھتے ہیں, ہمیں ایسے لگتا ہے دیٹ دیز ٹو گرلز پل ایچ ادر آؤٹ ورڈس, وہ ایسے لگتا ہے کہ وہ ایک دوسرے کو پل کرتے ہیں. تو ایسے وچ 3 ایگزامپلز, ہم نے یہاں پہ 3 ایگزامپلز دیکھی. ایک ایگزامپل ہم نے یہ دیکھی دیٹ اے پرسن اسٹینڈنگ بہائنڈ اے کار وداؤٹ ٹچنگ دا کار, وی کین ناٹ ایکسپیکٹ دا کار موو, کہ ہم ایسے اس کنڈیشن میں یہ نہیں ایکسپیکٹ کر سکتے کہ کار ہیٚکہِ نہٕ موو کٔرِتھ کِہیٖنۍ. دوسری ایک کنڈیشن ہے ٹو گرلز دے ہولڈ دیئر ہینڈس اینڈ دے اسٹارٹ پشنگ ایچ ادر, ٹھیک. تیسری ایگزامپل ایک ٹریڈیشنل ڈانس, ایک کشمیری کا ایک ٹریڈیشنل ڈانس ہے, اس کو ہاکٹ بولتے ہیں. ٹو گرلز دے ہولڈ دیئر ہینڈس ٹائٹلی اینڈ دے اسٹارٹ پولنگ اوے اینڈ ٹرن راؤنڈ اینڈ راؤنڈ, پھر وہ گول گول گھومتے گھومتے ڈانس کرتی ہیں. ایک اور چیز ہے, ایک اور ایگزامپل ہم اس میں کوٹ کر سکتے ہیں, اے مین پولنگ اے کاؤ, پولنگ اے کاؤ بائی اٹس روپ, یعنی اس کی جو رسی ہے باندھی ہوئی ہے, گائے کے گلے میں جو رسی بندھی ہے اس کو پکڑ کے وہ اس کو پل کرتا ہے, وہ اس کو کھینچنے کی کوشش کرتا ہے. یہاں پہ ہم کیا دیکھتے ہیں, اگر کاؤ ریزسٹ کرے گی, دا کاؤ دس ٹائم اٹ ریزسٹس, یہاں پہ ہم ریزسٹ, جب کاؤ ریزسٹ کرتی ہے تو ہم کیا دیکھتے ہیں, کاؤ اس ڈائریکشن میں پل کرتی ہے اور اس ڈائریکشن میں. یہاں بھی ہمیں کیا ایک فورس, ایک جو ہے ایک چیز یہاں پہ افیکٹ میں آتی ہے, دیٹ از دس پل, یہ جو ہے رسی سے اس کو پل کرتا ہے. تو اس ایگزامپل میں بھی ہم نے دیکھا جب تک یہ آدمی جو ہے until and unless he holds this rope, جب تک یہ رسی کو پکڑ نہیں لیتا ہے, he cannot pull the cow, جب تک وہ رسی کو پکڑ نہیں لیتا ہے وہ گائے کو کھینچ نہیں سکتا ہے, وہ گائے کو پل نہیں کر سکتا ہے. So from all these above cited examples we can conclude کہ ہم اس میں یہ کنکلوڈ کر سکتے ہیں ان سبھی ایگزامپلز میں. پہلی ایگزامپل میں ہم نے کار کو دیکھا اور ایک مین کو دیکھا, دا مین واز اسٹینڈنگ بیہائنڈ. ہم نے یہ دیکھا دیٹ دیر واز نو کانٹیکٹ بٹوین دا کار اینڈ دی پرسن, نو کانٹیکٹ بٹوین دا کار اینڈ دا پرسن. ہم یہ کہہ سکتے ہیں دیر واز نو انٹریکشن, یعنی ان دونوں چیزوں کے درمیان انٹریکشن نہیں ہوئی, سو فورس جنریٹ نہیں ہوا, سو فورس نہیں جنریٹ ہوا. کیا وٕچھ اَسہِ گۄڈنِچ ایگزامپل, کار اکھ ٲس, کار یُس یہ مین اوس, ہی واز اسٹینڈنگ بہائنڈ دا کار وداؤٹ ہیونگ اینی کانٹیکٹ ود دا کار, اس کا کانٹیکٹ اس کار کے ساتھ نہیں ہوا. ہم یہ کہہ سکتے ہیں کہ انٹریکشن گو امس نفرس اور یہ کار جو ہے ان کے بیچ میں انٹریکشن نہیں ہوا. جب انٹریکشن نہیں ہوا تو ہم نے یہ دیکھا کہ کار اپنی جگہ سے نہیں ہلی, سو وی سا دیٹ فورس واز ناٹ کریٹڈ. سو فورس کین بی کریٹڈ اونلی وین ٹو آبجیکٹس انٹریکٹ ود ایچ ادر. اسی طرح دوسری ایگزامپل میں ہم نے دیکھا گرلز جو تھے انہوں نے بھی اپنے ہینڈس کو ہولڈ کیا, سو دیر واز انٹریکشن بٹوین دا ٹو گرلز, انٹریکشن تھا. That interaction was due to holding the hands of the two girls. They held the hands of each other. ایک دوسرے کے انہوں نے ہاتھ پکڑے. ہم نے یہ دیکھا they were pushing each other, یعنی انہوں نے ایک دوسرے کو پش کیا. So a force came into existence here. یہاں پہ فورس ایگزسٹنس میں آیا. اسی طرح ہم نے تیسری ایگزامپل میں دیکھا, اسی طرح ایک اور کہاں کاؤ کی ہم نے ایگزامپل دیکھی, مین ہی held the rope, اور اس آدمی اور اس روپ کے بیچ میں انٹریکشن ہوا, سو اے فورس واز جنریٹڈ.
from all these examples ہم کہنے کا مطلب یہ ہے کہ force for a force to come into effect, for a force to come into effect, two objects must interact with each other. Two objects must interact with each other for a force to come into play. To come into play. یا ہم یہ کہہ سکتے ہیں two objects must interact with each other for a force to come into play. یا ہم یہ کہہ سکتے ہیں کہ اس ونو یہ یوتانہ زو objects پانوے انٹریکٹ کرن کہیں force گژھِ کریٹ کہیں. لہذا that's why we say force is only possible when there is interaction between the two objects. So force comes into effect due to interaction of two objects. Thank you.